صاف شفاف جسمس منٛز صاف شفاف روح، نظر دوٗر تہٕ ذہن صاف۔ یِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ تشریح کٔرِتھ تَس شاداب صٲبٕنۍ، یُس ونن منٛز چھُ۔ پاپن ہے کوٚر سٮ۪ٹھاہ بحث۔ یہِ دٔپۍ زِ تِم ممی ترٛاوِنس پوٗژ تہِ کھۄرن تل۔ مگر کُنہِ رنگہٕ پِگلیو نہٕ تس شاداب صٲبُن ہُنٛدریومُت دِل۔ ژٕ بوزی، شرمسار گٔژھِتھ پیوٚو اَسہِ واپس وسُن۔ تٔمۍ نے مون نہٕ موٗلے شہر وسُن۔ مگر دِلشاد، دِلشاد، ٲخٕر شاداب کیٛازِ چھُنہٕ واپس یُن یژھان؟ ٲخٕر کیٛازِ؟ کیٛاہ وجہ چھُ تٔمۍ سٕنٛز واپس نہٕ یِنس؟ دِلشاد، کیٛاہ وجہ چھُ تٔمۍ سٕنٛز واپس نہٕ یِنس؟ رُخسان، رُخسان، ژٕ کیٛاہ چھکھ یہِ کران؟ یُس ژےٚ وٕچھی ییٚتٮ۪ن سڑکہِ پٮ۪ٹھ یِتھ کٔنۍ ودان، سُہ کیٛاہ وَنہِ؟ دِلشاد، میون کیٛاہ ووٚننَے؟ ییٚتہِ سُہ روزان چھُ، تَتہِ نے چھُنہٕ کِہیٖنۍ۔ بس اقبال چودھری سٕنٛدِس گرس سۭتۍ چھُس یُن گژھُن۔ تٔمۍ سٕے چھِ کُنۍ کوٗر دُردانہ۔ بس سۄے چھِ رٔنِتھ پیوِتھ نیران جب ہٮ۪تھ، واپس یِتھ چھِ بیٚیہِ اژان رننہِ کٲجِس کیُتھ۔ گوٚو، رُخسان چھِ مٲلۍ اِنتظارس۔ ژٕ کیٛاہ سونٛچان؟ یونیورسٹی لانس منٛز بِہِتھ یِمہٕ کتھٕ اکھ لڑکہٕ تہٕ لڑکی کران چھُ، عملی طور چھا تِمن کتھن کانٛہہ مطلب، کِنہٕ تِم چھِ ٹایم پاس کرنہٕ باپتھ ٹھیٖک؟ اتھ پٮ۪ٹھے چھسے بہٕ تہِ سونٛچان تہٕ ژٕ تہِ سونٛچ، تِکیٛازِ شاداب صٲبن چھُ ووٚنمُت بہٕ سونٛچہٕ، مےٚ دِیِو وق۔ اچھا، بہٕ نیرے رُخسانہ۔ کمال چودھری! کمال چودھری! خۄدایا، خۄدایا، ژٕ کر سٲنِس یزتس رٲچھ۔ شاداب نہِ یتھ شہرس منٛز آسنہٕ سۭتۍ پیٚیہِ نہٕ یتھ شہرس کانٛہہ تہِ فرق۔ مگر بہٕ ما چھَس ییٚمہِ شہرٕچ کٔمِشنر؟ یہِ شہر کیُتھ چھُ، تہِ چھُکھ ژٕ وٕچھان۔ میٲنۍ اکھ کتھ تھٲوزِ یاد، شاداب نہِ غٲر حٲضری سۭتۍ گژھِ ییٚمہِ گرٕچ بے رونقی۔ یِمن ناولاد چھِ تِم۔ تِہنٛدِ گرُک ژونٛگ چھُ ہمیشہٕ ہمیشہٕ خٲطرٕ ژھٮ۪تہٕ گژھان۔ کمن کمن بادشاہن چھِنہٕ اولاد ٲسمٕتۍ؟ مگر اسہِ چھُ اولاد۔ سُہ کُس زٲنہٕ، سُہ کُس زٲنہٕ ییٚمۍ مول توٚتتھ وٲتِتھ رُسوا کوٚر؟ سُہ آو جذباتن منٛز لاینہٕ۔ سیٖنہٕ کِنۍ چھُ لۄکُٹ۔ تٔمِس تہِ آسہِ پننہِ جایہِ احساس زِ مےٚ کٔر مٲلِس یِتھ پٲٹھۍ کتھ۔ ژٕ چھکھ پرٛٮ۪تھ وِزِ تٔمِس وکالت کران۔ پاپا، تیٚلہِ ژھوٚٹرٲیِو وۄنۍ۔ اَسہِ چھُ پگاہ شاداب صٲبس نِش کھسُن۔ آز گٔے برابر 15 دۄہ۔ تٔمۍ اوس نا یُتُے وق موٚنگمُت؟ مےٚ چھَنہٕ پتہ بہٕ کھسا تور کِنہٕ نہ۔ اَدٕ تیٚلہِ ژھٮ۪نکھ ہمیشہِ ہمیشہِ خٲطرٕ پننِس اولادس نِش۔ مےٚ آسہِ نہٕ کٕہٕنۍ تہِ افسوس۔ یہِ چھُنہٕ سرکٲرۍ فایلن ہُنٛد ڈسپوزل، یہِ چھُ رِشتُک سوال۔ ہرگاہ یِتھی ہی اِنسان سٲنِس قبیٖلس منٛز روٗدۍ، تیٚلہِ کتہِ کھسن سانہِ ماجہِ کورِ یتھ ونس منٛز؟ آ بابا، بہٕ ٲسٕس ییٚتٮ۪تھ کُنی زٔنی آسان۔ مےٚ اوس نہٕ آسان دٔچھِنۍ تہٕ کھووٕرۍ کٕہٕنۍ تہِ۔ کورِ، پگہہِ پٮ۪ٹھ گژھِ ہتھیار پانس سۭتۍ تھاوُن۔ درٛوتھ، مکٕس بیترِ۔ کٲنٛسی گژھِ نہٕ پَے لگُن ہتھیار کتہِ چھُ۔ ٹھیٖک چھُ بابا، نیر ژٕ وۄنۍ وٕنکیٚنس۔ بیٚیہِ چھُکھ ژٕ وٕنکیٚس نزدیٖکھٕے، بہٕ ہٮ۪کے ژےٚ ییٚتہِ پٮ۪ٹھٕ ناد تہِ لٲیِتھ۔ بیٚیہِ کیٛاہ، بیٚیہِ چھُ یہِ سکوٗل تہِ یپٲرۍ اپارے۔ نیر وٕنکیٚنس ژٕ۔ کورِ، جلدی وٲتۍ زِ گرٕ۔ ٹھیٖک چھُ۔ بہٕ پھیرے بازرٕ پٮ۪ٹھٕ۔ مےٚ گژھِ آز شامَس ہنا لیٹ۔ فِکر بٔرۍزیو نہٕ کِہیٖنۍ تہِ۔ ممی، یہِ حظ چھےٚ رُخسانہ آمٕژ ٹیکسی منٛز۔ یہِ کِتھ پٲٹھۍ آیہِ یِتھ پٲٹھۍ سٲنِس دروازَس تَل؟ یہِ نہ چھَنہٕ جان کَتھ۔ أمِس کِتھ پٲٹھۍ دیُت مٲلۍ ماجہِ یِتھ پٲٹھۍ سٲنِس دروازَس پٮ۪ٹھ یِنہٕ؟ یہِ چھَنہٕ شرافت۔ أمِس ؤنِو مہربٲنی کٔرِتھ، وۄپَر لٔڑکی ہُنٛد یِتھ پٲٹھۍ کٲنٛسہِ ہٕنٛدِس دروازَس تَل ٹیکسی ہٮ۪تھ یُن، یہِ چھَنہٕ جان کَتھ۔ پٮ۪ٹھٕ چھُس بہٕ سرکٲرۍ مُلٲزِم، مےٚ گژھِ ہنٛگہٕ تہٕ منٛگہٕ بدنٲمی۔ پلیز، تُہۍ نیٖرِو پانَے and see her out. بہٕ کیٛازِ نیرٕ؟ دِلشاد، أمِس دَپ أکِس لٔڑکی ہُنٛد یور یُن چھُ یِتھ پٲٹھۍ ناجٲیز۔ یہِ چھُنہٕ سٲنِس خاندانَس منٛز شوٗبان۔ یُس بوزِ، سُہ کیٛاہ وَنہِ؟ مےٚ چھُ باسان، أسۍ پیارو کینٛژَن دۄہَن۔ نیٚچوٗ گژھٮ۪م اَتھٕ تَلہٕ۔ نَتہٕ کَتہِ سُہ چانٮ۪ن اَتھَن منٛز؟ آز تام چھا مول نیٚچوِس نِش یا نیٚچوٗ مٲلِس نِش جُدا گوٚمُت؟ چون دُنیا چھُ محدوٗد یَتھ ڈرائنگ روٗمَس منٛز۔ ژےٚ کیٛاہ چھے پتہ دُنیاہَس منٛز کیٛاہ چھُ گژھان، سوسایٹی منٛز کیٛاہ چھُ گژھان؟ یہِ گژھان چھُ، تہِ گژھان چھُ، پٔکۍ تو وۄنۍ۔ پٔکِو حظ، أمۍ حظ دوٚپ بہٕ آیَس مٔمی سۭتۍ مُلاقات کرنہِ۔ لٔسے بلایہِ، أمِس کیٛاہ چھُ وَنُن اَتھ لیاقتَس؟ ژےٚ کیٛاہ وَنہِ؟ اَسا ژٔٹِو یہِ کَتھ۔ آز گژھو گۄڈٕ أسۍ بابا ریٖشی صٲبُن، تَتہِ گنٛڈو دٔچھ، پتہٕ نیرو گاش پھۄلوُنُے شاداب صٲبَس نِش۔ آ، بِلکُل، بِلکُل۔ خۄدایا، رحم، رحم خۄدایا۔ ماسٹر جی، دُردانہ۔ شُکُر، شُکُر خۄدایا، شُکُر۔ بابا۔ چھُکھ وٕچھان، اَڑوَتی پیوٚو اَسہِ واپس یُن۔ اَدٕ ژٕ زور ما آس؟ چھُم نہٕ طبیعت ٹھیٖک۔ وۄتھو، مٲلِس ترٛاوو بِستر، بیٚیہِ اَن سُہ قہوٕ کپ اکھ، مگر گۄڈٕ اَن تَس گلوکوز ترٛیشہِ گِلاس۔ وۄتھ تھوٚد۔ گۄڈٕ زَن چھِ اَسی یوت ۂکھ تہٕ کرٛٮ۪کھ وۄتھان۔ آ، یہِ ۂکھ تُج اَسہِ میٖرو، یِم لٔگۍ سانہِ بَلایہِ۔ ہتا گژھ تٔتی بناو گۄڈٕ نیٚبرٕ کَنٮ۪تھ مکان۔ کوٚت چھُ یور یُن؟ ژےٚ تہٕ گگرِ بلہس کٲم کیٛاہ؟ گگرِ بل چھا چون؟ اَدٕ چھا چون؟ ژٕ وٲژٕکھ تیٚلی یور، ییٚلہِ ییٚتہِ بہٕ اوسُس بسان۔ چٲنِس مٲلِس کُس زانہِ؟ خبر تَتھ سامانس کیٛاہ کوٚرُن؟ کَتھ سامانس؟ تٔتھۍ سامانس۔ سُہ اوس نا بۄٹَن تہٕ بیٚیہِ تِم زٲوِجہِ پوٗژٕ کٕنان۔ کر ژھۄپہٕ۔ أنٛدٕرۍ أنٛدٕرۍ چھَس ختم گٔمٕژ۔ اَکہِ بال چھَس وَسان تہٕ بیٚیہِ بال چھَس کھسان۔ ژےٚ چھُے باسان، مےٚ چھُنہٕ احساس۔ بہٕ چھُس پوٗرٕ پٲٹھۍ زانان۔ ژٕ چھَکھ موج۔ ماجہِ تہٕ اولادَس چھُ اَکھ جذبٲتۍ رِشتہٕ آسان پانہٕ ؤنۍ۔ اَمیُک چھُ مےٚ پوٗرٕ احساس۔ بہٕ اوسُس زٲنِتھ۔ مےٚ زَن اوس آز دِل صُبحٕ پٮ۪ٹھَے وَدان ہیوٗ۔ بہٕ اوسُس کٲفی پریشان۔ دَپان چھُس، شاداب صٲب گوٚژھ وارٕ وَتہِ آسُن۔ میون خۄداے تھٲونَس تِمَن بالَن منٛز وارٕ وَتہِ۔ مےٚ وَن تہٕ، وۄنۍ کَر گژھو أسۍ شاداب صٲبَس نِش؟ مےٚ تہِ چھُ دِل تَمبلان ہیوٗ۔ مگر سونٛچان چھُس، سُہ گوٚژھ نہٕ مےٚ تَتہِ لُکہٕ ہرساتَس منٛز رَب مَتھُن۔ مطلب؟ مےٚ روٗز نہٕ زنان، أمِس روٗز نہٕ موج۔ گۄڈٕنِچ زنانہٕ مٔرِتھ کریو مےٚ بیٛاکھ خانٛدر، یۄس دُردانہ زایہِ۔ دُردانہ ٲس وُنہِ وٲنٛشِنی۔ موج پیٚیَس ڈوٗنۍ کُلہِ پٮ۪ٹھ ؤسۍ۔ ماسٹر جی، ماسٹر جی، وۄنۍ چھُنہٕ اَسہِ مٲلۍ پتہٕ کٕہٕنۍ سہارٕ۔ اقبال چاچا، بہٕ چھُس تُہنٛدی پٲٹھۍ بے سہارٕ۔ ماسٹر جی، تُہۍ کیٛاہ سونٛچان؟ کِہیٖنۍ اقبال چاچا، کِہیٖنۍ تہِ نہٕ۔ یہِ خۄدایَس منظوٗر آسہِ، تی سپدِ۔ ماسٹر جی، ماسٹر جی، کیٛاہ سپدِ؟ یہِ خۄدایَن دُردانہِ خٲطرٕ رُت آسہِ سوٗنٛچمُت، تی سپدِ اقبال چاچا، تی سپدِ۔ شاداب۔ دُردانہ، ژٕ کر آیکھ؟ یہِ کتھ کِتھ پٲٹھۍ انہٕ بہٕ زیٚوِ پٮ۪ٹھ تہٕ ونہٕ أمِس ماسٹر جِیَس؟ اگر یہِ سپدِ، مےٚ ہیوٗ خۄش نصیٖب کُس آسہِ؟ شہر تہٕ گام نزدیٖک انُن اگر خۄدا صٲبس یِتھے پٲٹھۍ طے آسہِ کرُن، بہٕ کُس چھُس؟ بہٕ کُس چھُس؟ اگر ییٚمہِ گامُک تقدیٖر دُردانہ یِہِنٛدِ دٔسۍ بدلہِ، روزِ روشن مثال۔ مگر اتھ سٲرسٕے منٛز چھِ گۄڈٕ خۄدا صٲبٕنۍ تہٕ پتہٕ شاداب صٲبٕنۍ رضامندی ضروٗری۔ تیٚلی بنہِ یہِ کتھ سہل۔ آ، دُردانہ۔ دُردانہ۔ شٲدۍ گٔے کۭتۍ، شاد ما کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ۔ شٲدۍ گٔے کۭتۍ، شاد ما کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ۔ شٲدۍ گٔے کۭتۍ۔ واے کۭتیاہ نظارٕ نظرو ڈٔلۍ، واے کۭتیاہ نظارٕ نظرو ڈٔلۍ، واے کۭتیاہ نظارٕ نظرو ڈٔلۍ، واے کۭتیاہ نظارٕ نظرو ڈٔلۍ۔ رٲے ارمان وُچھان وُچھان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ۔ شٲدۍ گٔے کۭتۍ، شاد ما کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ۔ شٲدۍ گٔے کۭتۍ۔ داغ تھٲیِم وَچھَس اندر رٔچھِ رٔچھِ، داغ تھٲیِم وَچھَس اندر رٔچھِ رٔچھِ، داغ تھٲیِم وَچھَس اندر رٔچھِ رٔچھِ، داغ تھٲیِم وَچھَس اندر رٔچھِ رٔچھِ۔ منزلن ہٕنٛدۍ نشان نشان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ، شٲدۍ گٔے کۭتۍ شادمان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ، شٲدۍ گٔے کۭتۍ۔ سٲلۍ چھِنہٕ میٲنۍ پٲٹھۍ نافرمان، سٲلۍ چھِنہٕ میٲنۍ پٲٹھۍ نافرمان، سٲلۍ چھِنہٕ میٲنۍ پٲٹھۍ نافرمان، سٲلۍ چھِنہٕ میٲنۍ پٲٹھۍ نافرمان۔ چون فرمان بجا انان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ۔ چون فرمان بجا انان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ، شٲدۍ گٔے کۭتۍ شادمان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ، شاد مرگی تہِ گٔے جوان کۭتیاہ۔ دُردانہ، دُردانہ۔ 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 دُردانہ وال۔ دُردانہ۔ اللہ نگہبان۔